تمام مخلوقات گژھن ختم۔ اور اللہ تعالیٰ پرٛژھِ حضرت ملک الموت علیہ الصلوۃ والسلامس، کُس چھُ وۄنۍ؟ حضرت عزرائیل علیہ السلام کرِ عرض، یا اللہ، ہیٚرِ چھِ تُہنٛز ذات، حضرت جبرائیل علیہ السلام چھُ زِندٕ، حضرت میکائیل علیہ السلام چھُ زِندٕ، اسرافیل علیہ السلام چھُ زِندٕ اور بہٕ تہِ چھُس زِندٕ۔ اللہ تعالیٰ ونٮ۪س، ہے جبرائیل اور میکائیل، یِمن تہِ یِیِن موت اور یِمن تہِ یی موت۔ یِہٕنٛز روح کرِ قبض حضرت عزرائیل علیہ الصلوۃ والسلام۔ پتہٕ روزِ حضرت اسرافیل علیہ الصلوۃ والسلام، أمِس تہِ یی موت۔ فرماوان، ینہٕ خۄدایَن بنومُت چھُ حضرت اسرافیل علیہ الصلوۃ والسلام، أمۍ چھِ پنٕنۍ کھور زٔمیٖنَس پٮ۪ٹھ تھٲومٕتۍ۔ أمِس چھِ سۄرنَے یا سوٗر وَنان، سُہ چھُ ٲسَس کُن لٲگِتھ، انتظارَس منٛز چھُ کر یی خۄدا صٲبُن حُکُم۔ اور بہٕ وایہِ سُہ سۄرنَے، اور قیامت یی، کانٛہہ چیٖز روزِ نہٕ پنٕنۍ جایہِ، توڑ پھوڑ گژھِ، أمِس تہِ یی موت، یہِ پیٚیہِ ؤسِتھ۔ اور أمۍ سٕنٛز یہِ سۄرنَے آسہِ، دَپان، یہِ گژھِ وُڈن وُڈن، اللہ تعالیٰ سٕنٛدِس عرشَس کُن روزِ ؤدی۔ اللہ تعالیٰ پرٛژھِ ملک الموت علیہ الصلوۃ والسلامس، وۄنۍ کُس چھُ؟ عرض کرِ رب العالمین، ہیٚرِ چھِ تُہنٛز ذات، بۄنہٕ چھُس بہٕ۔ اللہ تعالیٰ ونٮ۪س، ژٕ تہِ مر، چٲنۍ تہِ چھَنہٕ کانٛہہ تہِ ضروٗرت۔ حضرت عزرائیل علیہ الصلوۃ والسلام مرِ، امہِ برونٛٹھ دِیہِ کرٛکھ۔ فرماوان، تیٖژ زبردست کرٛکھ آسہِ، اگر انسان زِندٕ آسہِ ہن، مخلوقات زِندٕ آسہِ ہن، تِمن سارنٕے یی ہے موت۔ حضرت عزرائیل علیہ السلام تہِ مۄکلیو۔ اللہ تعالیٰ گژھِ مُخٲطِب۔ اللہ تعالیٰ ونہِ، "أین المتکبرون؟" او تکبر کرن والیو، کتہِ چھِو تُہۍ؟ "أین الجبارون؟" ظٲلمو، ظٲلمو، کتہِ چھِو تُہۍ؟ یِم دُنیاہس منٛز ظُلم کران چھِ، دُنیاہس منٛز تکبر کران چھِ۔ "أین المتکبرون؟ أین الجبارون؟ لمن الملک الیوم؟" از کٕہٕنٛز حکوٗمت چھِ؟ از کٕہٕنٛز بادشاہت چھِ؟ از کٕہُنٛد مُلک چھُ؟ "لمن الملک الیوم؟ للہ الواحد القہار۔" کُس دی جواب؟ کٕہٕنۍ دی نہٕ جواب، آسی نہٕ کانٛہہ تہِ۔ اللہ تعالیٰ ونہِ، "للہ الواحد القہار"، از چھِ خۄداے واحد القہار سٕنٛز حکوٗمت۔ "کل من علیہا فان"، ہر چیز فنا کے گھاٹ اترے گی، ہر چیز گژھِ فنا۔ "کل من علیہا فان ویبقی"، اور باقی روزِ "وجہ ربک ذو الجلال والاکرام"، چٲنِس رب سٕنٛز ذوالجلال سٕنٛز ذات روزِ باقی، سارے چیز چھِ ختم گژھنہٕ واجِنۍ۔ أسۍ کتھ چھِ یِمن ساحلن ڈران؟ یِم چھِ ساحل، ساحل۔ کہِ نبی ٲسۍ نہٕ مُتٲثر گژھان، یہِ چھُ امتحان سون۔ یہِ چھُ امتحان سون۔ کانٛہہ بوٚڑ پہنا چیٖزا وٕچھ، أسۍ چھِ گژھان مُتٲثر۔ کہِ حضرت بلال رضی اللہ تعالیٰ عنہ، ابو جہل تہِ چھُ، ابو لہب چھُ، ابی بن خلف چھُ، سٲری چھِ انتہا کران۔ ہے، أمۍ سٕنٛدِ دِلہٕ منٛز نیرِ ہے خۄداے سٕنٛز ماے محبت، لیکن کیٛاہ اوس ونان؟ احد، احد، اکُے خۄدا، اکُے خۄدا۔ اس لیے حضرت مولانا انعام الحسن رحمۃ اللہ علیہ، یِم بٔڑۍ بٔڑۍ بُزرگ ٲسۍ، تِم ٲسۍ ترجمہٕ کران۔ اکثر چھُ ترجمہٕ، "نہیں کوئی معبود سوائے اللہ کے"، عبادتس لائق چھنہٕ کٲنٛسہِ ہٕنٛز ذات سوائے حضرت اللہ۔ اور یِم ٲسۍ ونان، "نہیں کوئی ذات دل لگانے کے لائق مگر اللہ۔" یہِ دِل چھُنہٕ لاگُن بانن سۭتۍ، دِل چھُنہٕ لاگُن یِمن دۄسن سۭتۍ، دِل چھُنہٕ لاگُن اتھ فرشس سۭتۍ، دِل چھُنہٕ لاگُن اتھ مکانس سۭتۍ، دِل گژھِ نہٕ لگُن کۄکرن سۭتۍ، سون دِل گژھِ نہٕ آسُن گُپنن سۭتۍ کینٛہہ تہِ۔ یِم چھِ سانہِ ضروٗریات۔ کہ دل گژھِ وابستہٕ گژھُن صرف أکِس اللہ تعالیٰ سۭتۍ۔ ہمارا دل اللہ سے وابستہ ہو جائے، ہمارا دل اللہ کے ساتھ لگ جائے۔ اس لیے قرآن پاکس منٛز چھُ، "والذین آمنوا اشد حبا للہ"۔ قرآن شریفٕچ آیت چھِ، "والذین آمنوا اشد حبا للہ"۔ ایمان والے تو اللہ ہی سے بہت زیادہ محبت کرتے ہیں۔ محبت گژھِ آسٕنۍ اللہ تعالیٰ سٕنٛز، ماے محبت اللہ تعالیٰ سٕنٛز، ٹوٹھ گژھِ آسُن اللہ تعالیٰ، پیارا اللہ ہونا چاہیے، محبوب اللہ ہونا چاہیے۔ ٹوٹھ گژھِ خۄدا آسُن۔ اس لیے اللہ تعالیٰ ہن کوٗتاہ مرتبہٕ دیُت حضرت بلال رضی اللہ تعالیٰ عنہس۔ غلٲمی منٛز کوٚڑُن، اور حضرت رسول اکرم صلی اللہ علیہ وسلم صحابی بنیو۔ حضرت شیخ رحمت اللہ علیہ فرماوان، دپان، ییٚمہِ کُے صلہٕ میوٗلُس اور ییٚمہِ کُے انعام میوٗلُس کہ حضرت رسول اکرم صلی اللہ علیہ وسلم چاہے مدینہ پاکس منٛز آسن، مقامس پٮ۪ٹھ آسن یا سفرس منٛز آسن، ہے بانگ کُس پرِ؟ بانگ پرِ حضرت بلال رضی اللہ تعالیٰ۔ اذان دی حضرت بلال رضی اللہ تعالیٰ۔ بانگ پرِ حضرت بلال رضی اللہ تعالیٰ۔ بزرگن نِش چھُ بوٗزمُت، اکہِ دۄہ ٲسۍ رسول اکرم صلی اللہ علیہ وسلم سحر کھٮ۪وان۔ نٮ۪بر آو حضرت بلال رضی اللہ تعالیٰ عنہ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، گواش حض آو، گواش حض پھوٚل۔ لیکن نبی کریم صلی اللہ علیہ وسلم گٔے نہٕ متوجہ، برابر سحر کھٮ۪وان۔ گڑا گٔے بیٚیہِ آو، یا رسول اللہ صلی اللہ علیہ وسلم، گواش حض آو، یعنی عرض اوس کران کہ ہے بس کٔرِو، وۄنۍ مہ کھیٚیِو، وقت سپدیو۔ لیکن رسول اکرم صلی اللہ علیہ وسلم چھِ برابر سحر کھٮ۪وان۔ ترٛیٚیمہِ پھِرِ آوُکھ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ خۄدا صٲبٕنۍ درٕے، مےٚ حض چھُ خۄدا صٲبٕنۍ درٕے، گواش حض آو۔ علماء نِش بوٗز کہ رسول اکرم صلی اللہ علیہ وسلم نیوٗ پنُن دستِ مبارک پتھ۔ اور تمہِ بعد فرمووُکھ، وۄنۍ اوس نہٕ گاش یِنُک وقت کینٛہہ تہِ، لیکن بلالن کھیوٚو قسم اللہ تعالیٰ سُنٛد، اس لیے اللہ تعالیٰ ہن اوٚن گاش۔ وۄنۍ ٲس راتھٕے، وۄنۍ اوس نہٕ گاش یُن کِس کینٛہہ تہِ، لیکن حضرت بلالن کھیٚیہِ قسم اللہ تعالیٰ سٕنٛز۔ حضرت بلالس اوس ٹوٹھ اللہ تعالیٰ۔ اس لیے حدیث پاکس منٛز چھُ یِوان، یہِ چھُنہٕ خٲلی تِمنٕے خٲطرٕ کینٛہہ تہِ۔ حدیث پاکس منٛز چھُ یِوان، کینٛہہ لُکھ چھِ تِتھۍ آسان بندٕ خۄدا صٲبٕنۍ، اگر تِم خۄدا صٲبٕنۍ قسم کھیٚین، اللہ تعالیٰ چھُ تِہٕنٛز قسم پوٗرٕ کران۔ مگر تتھ لایق گژھِ انسانس پنُن پان بناوُن۔ ہا، خۄدا صٲبٕنۍ عظمت، خۄدا صٲبٕنۍ قدر و قیمت دلس منٛز، خۄدا صٲبٕنۍ ماے محبت، چاہے مرد ٲسِن، چاہے مستورات ٲسِن، چاہے مرد ٲسِن، چاہے مستورات ٲسِن، چاہے جوان ٲسِن، چاہے شُر ٲسِن، چاہے کوٗر ٲسِن، چاہے بُکُت ٲسِن۔ أسۍ کرو نظرا پننِس دلس آز، آز کُس چھُ ٹوٹھ اَسہِ؟ آز کیٛاہ چیٖز چھُ ٹوٹھ اَسہِ؟ حضرت ابراہیم علیہ الصلوۃ والسلام جنگلس منٛز پکان تیٖر ہٮ۪تھ، ژاوجہِ ہٮ۪تھ۔ اللہ تعالیٰ ہن سوٗز فرشتہٕ۔ فرشتہٕ ٲسۍ ونان، یا باری تعالیٰ، چون خلیل، دوست چون، أسۍ تہِ وٕچھہاو ذرا، گٔژھِو کٔرِوس امتحان۔ تہٕ فرشتن پٔر تسبیح، فرشتن کٔر اللہ تعالیٰ سٕنٛز پاکی بیان، فرشتن کٔر اللہ تعالیٰ سٕنٛز کبریائی بیان، فرشتن کوٚر اللہ تعالیٰ سُنٛد بجر بیان۔ سبحان ذی الملک والملکوت، سبحان ذی العزت والعظمت والہیبت والقدرت والکبریاء والجبروت، سبحان الملک الحی الذی لا ینام ولا یموت، سبوح قدوس ربنا ورب الملائکۃ والروح۔ یہِ چھِ سۄ تسبیح یُس وۄنۍ تراویح منٛز پران چھِ أسۍ۔ مرد تہِ چھِ پران، مستورات تہِ چھِ پران۔ تراویح چھِ پرنٕے أسۍ۔ تراویح ونان چھِ ہر ژورو رکعتو بعد بِہُن۔ اتھ چھِ ونان ترویحہ۔ اتہِ پٮ۪ٹھ درٛاے تراویح۔ یہِ چھِ سُنت مؤکدہ۔ یِتھ پٲٹھۍ فجرس چھِ زٕ رکعت پرٕنۍ یہِ سُنت، ضروٗری چھِ، اگر پرو نہٕ گۄنہہ گار گژھو۔ ظہرس چھِ پران ژور رکعت سُنت، پتہٕ گٔے ژور فرض، پتہٕ چھِ پران بیٚیہِ زٕ رکعت سُنت۔ یِم سُنتہٕ چھِ ضروٗری۔ دِگرٕچ سُنت چھےٚ، یہِ چھِ غیر مؤکدہ، اگر پرِ انسان جان چھُ، اگر پرِ نہٕ تہٕ گۄناہ گار چھُنہٕ کینٛہہ تہِ۔ شامس چھِ پران فرض ترٛےٚ، پتہٕ چھِ زٕ رکعت سُنت، یِم چھِ سُنت مؤکدہ۔ خۄفتنس چھِ گۄڈٕ آسان ژور رکعت سُنت، غیر مؤکدہ، پرِ مٲنِو تہٕ جان، پرِ نہٕ تہٕ پرواے چھُنہٕ۔ یہِ چھِ تسبیح، یہِ چھَنہٕ سُنت کینٛہہ۔ سُنت چھَنہٕ کینٛہہ تہِ، مگر عالمو سوٗنٛچ، حضرت علامہ شامی رحمۃ اللہ علیہ بزرگو سوٗنٛچ، عالمو سوٗنٛچ، یتھ وقتس یہِ مسلمان بِہِتھ روزِ، تھکھ کڑِ، یہِ لاگہِ ہورٕچہِ یورٕچہِ دلیل، بہتر چھُ اتھ وقتس اگر یہِ اللہ تعالیٰ سُنٛد ذِکرٕے کرِ، یہِ خۄدا صٲبٕنۍ تسبیح پرِ، خۄدا صٲبٕنۍ پٲکی بیان کرِ، خۄدا صٲبٕنۍ کبریٲیی بیان کرِ۔ رٕژ کتھا چھےٚ۔ اس لیے فرمووُکھ، یہِ تسبیح پرٕنۍ چھےٚ مستحب۔ یِتھ پٲٹھۍ گردِ ہُنٛد مسح کرُن چھُ مستحب، داڑِ ہُنٛد خلال کرُن چھُ مستحب، یِتھے پٲٹھۍ یہِ تسبیح پرٕنۍ چھےٚ مستحب۔ مستحب گوٚو، اکھ گوٚو مکروہ، یُس ناپسند خدایس آسہِ۔ یُس چیٖز خدا ناپسند کران، تتھ چھِ ونان مکروہ، اور یُس چیٖز خدایس پسند آسہِ، تتھ چھِ ونان مستحب۔ یہِ تسبیح پرٕنۍ چھِ مستحب۔ یہِ کانٛہہ لمحہٕ گژھِ نہٕ انسان سُنٛد آسُن، مسلمان سُنٛد، یُس ضایع گژھِ، ہور تہٕ یور لاگہِ انسان۔ اتہِ دوٚپُکھ، اتہِ اگر بِہِو، تھوڑا سا تھکھ ہیوٗ کٔڑِو، اتہِ تہِ کٔرِو خدا صٲبٕنۍ تسبیح بیان۔ بہرحال، مسلمان سُنٛد ہر لمحہٕ زندگی ہُنٛد چھُ واریاہ قیٖمتی۔ اکھ بزرگ اوس حضرت جرجانی رحمۃ اللہ علیہ، یہِ اوس وتہِ پکان سٔت کھٮ۪وان۔ اتہِ سمکھیوس بزرگ اکھ، حضرت سری سقطی رحمۃ اللہ علیہ، دپان، نہ حض، یہِ کیٛاہ؟ سوٚت چھُکھ کھٮ۪وان ہوٚکھُے؟ دوٚپنَس، وُچھ، مےٚ لوگ حساب، یوٚتام اِنسان أکِس ژۄچہِ مٔنٛڈِس ژاپھ دی، اِنسان ہیٚکہِ 70 پھیٖرِ سبحان اللہ پٔرِتھ۔ یوٚتام اکھ ژۄچہِ مٔنٛڈ ژاپہِ اِنسان، توٚتام ہیٚکہِ اِنسان 70 پھیٖرِ سبحان اللہ پٔرِتھ۔ اچھا، کوٗتاہ کال گوٚوُے؟ دَپان، 40 ؤری گٔے مےٚ، بہٕ چھُس نہٕ ژوٚٹ کھٮ۪وان، بہٕ چھُس سوٚت کھٮ۪وان، سوٚت کھٮ۪وان اور پَران سبحان اللہ، سبحان اللہ، سبحان اللہ۔ یِم گٔے تِم اِنسان یِمو زِندگی وصوٗل کٔر، اَسہِ ژھٕنۍ زِندگی ضایع کٔرِتھ، اَسہِ ژھٕنۍ زِندگی ضایع کٔرِتھ موبایلَن پَتہٕ، وٲہی تبٲہی، ہورٕچ دٔلیٖلا، یورٕچ دٔلیٖلا، دُنہِچ دٔلیٖل ؤنۍ اَسہِ، لیکن یۄس دٔلیٖل وَنٕنۍ ٲس، سۄ دٔلیٖل ؤنۍ نہٕ کینٛہہ تہِ۔ سۄ دٔلیٖل ؤنۍ نہٕ کینٛہہ۔ کہِ کُنہِ مجمس منٛز گٔژھِتھ، خاندرس منٛز گٔژھِتھ، ماتم دٲری منٛز گٔژھِتھ، یہِ دیٖنٕچ دٔلیٖلا لاگاو، رب سٕنٛز دٔلیٖلا لاگاو، خۄدا صٲبٕنۍ ماے محبتٕچ دٔلیٖلا لاگاو، ٹٲٹھِس نبی صلی اللہ علیہ وسلم دٔلیٖلا لاگاو، صحابیاتن ہٕنٛز قۄربٲنی ہٕنٛز دٔلیٖلا لاگاو۔ سۄ دٔلیٖل چھنہٕ اَسہِ، سۄ دٔلیٖل چھنہٕ پٔرمٕژ تہِ تہٕ وَنو کِتھ پٲٹھۍ أسۍ؟ تَتھ تہِ چھُنہٕ ٹایمٕے۔ کٲنٛسہِ نِش بوزہاو یا پَرہاو۔ جی۔ دَپان، مےٚ گٔے 40 ؤری، بہٕ چھُس نہٕ ژوٚٹ کھٮ۪وان۔ یِم گٔے تِم اِنسان یِمو پَنٕنۍ زِندگی وصوٗل کٔر۔ یِتھ پٲٹھۍ اَکھ دُکاندار چھُ آسان، کرٛاڑ چھُ آسان، دَپان، پایہِ پایہِ چھُ وصوٗل کَران۔ اگر 3 رۄپیہِ تہٕ 70 پونٛسہٕ آسن، گۄڈٕ چھُ 70 پونٛسہٕ ہٮ۪وان، پَتہٕ چھُ 3 رۄپیہِ ہٮ۪وان۔ کرٛاڑ چھُنہٕ 1 رۄپَے تہِ ترٛاوان۔ یِتھے پٲٹھۍ بڑٕ مُبارک اِنسان چھِ تِم، یِمو پننہِ زندگی ہٕنٛدۍ اکھ اکھ لمحہٕ کوٚر تِمو وصوٗل، ضایع کوٚرُکھ نہٕ کینٛہہ۔ پگاہ لگہِ پتہ اِنسانس یہِ زندگی کیٛاہ ٲس، یہِ دُنیہٕچ زندگی کۭژاہ قۭمتی ٲس خۄدایَن بنٲومٕژ۔ اتھ زندگی منٛز ٲس نمازن ہٕنٛز پابندی کرٕنۍ، نفلن ہٕنٛز پابندی کرٕنۍ، ساروی منٛز زیادٕ خۄدا صٲبُن قُرب، خۄدایس قریب چھُ اِنسان گژھان فرضو سۭتۍ، دپان اتھ فرضس چھُ ہُرٮ۪ر گژھان نفلو سۭتۍ۔ یوٚتام کہِ اللہ تعالیٰ چھُ أمِس پَنُن ٹوٹھ بَناوان۔ یہِ چھُ خۄدا صٲبُن محبوٗب بَنان۔ یہِ چھُ خۄدا صٲبُن ولی بَنان۔ اللہ تعالیٰ وَنان، بہٕ چھُس أمۍ سٕنٛز أچھ بَنان، ییٚمہِ سۭتۍ یہِ وٕچھان چھُ۔ بہٕ چھُس أمۍ سُنٛد کَن بَنان، ییٚمہِ سۭتۍ یہِ بوزان چھُ۔ بہٕ چھُس أمۍ سُنٛد اَتھٕ بَنان، ییٚمہِ سۭتۍ یہِ رَٹان چھُ۔ بہٕ چھُس أمۍ سُنٛد کھور بَنان، ییٚمہِ سۭتۍ یہِ پَکان چھُ۔ گویا أمۍ سُنٛد وٕچھُن، أمۍ سُنٛد بوزُن، أمۍ سُنٛد رَٹُن، أمۍ سُنٛد پَکُن، سورُے چھُ آسان اللہ تعالیٰ سٕنٛز مرضی مُطابِق۔ ساروی منٛز زیادٕ خۄدا صٲبُن قُرب چھُ اِنسانَس میلان فرضو سۭتۍ۔ ساروی منٛز زیادٕ قُرب میوٗل یِم حضرات انبیاء کرام علیہ الصلوۃ والسلام ٲسۍ۔ اللہ تعالیٰ دِیِن زندگی ہٕنٛز قدر کرنٕچ توفیق۔ اس لیے حضرت شیخ العالم رحمۃ اللہ علیہ فرمو، دپان، زندگی دِژکھ اورے میٖنِتھ، زندگی دِژکھ اورے میٖنِتھ، گژھکھے زیٖنِتھ تہٕ کرکھ نے فوت۔ گژھکھے زیٖنِتھ تہٕ کرکھ نے فوت۔ فوت گوٚو کٔرتھ نے ضایع۔ دم دیو حقس لال زن زیٖنِتھ۔ دم دیو حقس، حقس مُراد گوٚو خۄدا صٲبس۔ یہِ دم، یہِ شہد، یہِ دِن زیٖنِتھ خۄدا صٲبس۔ لال زن زیٖنِتھ، لال چھُ آسان قۭمتی۔ دم دیو حقس لال زن زیٖنِتھ، نتہٕ چھُ کُلِ نفسٍ ذائقۃ الموت۔ اِنسانس چھُ سارنٕے مرنُے مرُن، لیکن ہر شاہ چھُ قۭمتی بناوُن اِنسان، ہر شاہ چھُ قۭمتی بناوُن۔ کہ لفظ اللہ، اس لیے حضرت معاذ رضی اللہ عنہ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍتو کانٛہہ وصیت۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، اتھ حالتس منٛز گژھی چٲنۍ موت یِنۍ تہٕ چٲنۍ زبان آسہِ خۄدا صٲبنہِ ذِکرس منٛز رطب اللسان۔ ہر وقت گژھِ اللہ ہی اللہ چانہِ زبانہِ پٮ۪ٹھ آسُن۔ اس لیے ہیٚچھنٲیکھ أسۍ دُعا، ہیٚچھنٲیکھ کھٮ۪نہٕ وِزِ دُعا، ترٛیش چیٚیہِ اِنسان دُعا، شیٖشہٕ وٕچھِ اِنسان دُعا، کہِ ہر وقت اِنسان دُعا کرِ، خۄداے سُنٛد ناو، خۄدا صٲبُن ذِکر آسہِ زبانہِ پٮ۪ٹھ۔ اتھ ناوس منٛز، خۄدا صٲبنِس ناوس منٛز چھُ واریاہ شفا تھوٚومُت اللہ تعالیٰ، شہجار تھوٚومُت اللہ تعالیٰ۔ اکھ کتاب چھِ لیٖچھمٕژ قاری محمد طیب رحمۃ اللہ علیہ، یِم دارالعلوم دیوبندٕکۍ ایڈمنسٹریٹر ٲسۍ، مہتمم ٲسۍ، تِمو چھِ اکھ کتاب لیٖچھمٕژ کہِ اکھ مشرک اوس، ملحد۔ ملحد گوٚو یُس ونان چھُ خۄدا چھُنہٕ کُنہِ تہِ۔ یہِ چھُ یِمو بنوومُت یِتھے مُسلمانو، یہِ چھُ یِتھے بنوومُت لُکو۔ سُہ اوس نہٕ خۄدایس مانان، کمیونسٹ اوس سُہ۔ دپان ییٚلہِ سُہ مران لوٚگ، مران مران چھُ ونان سُہ اللہ، مران مران چھُ ونان اللہ۔ لُکھ لٔگِس ونان، ہے گوٚوُے کیٛاہ ژےٚ؟ ژےٚ گوٚوُے کیٛاہ؟ ژےٚ چھُتھ پوٗرٕ زندگی انکار کوٚرمُت۔ دپان وٕنکٮ۪ن تہِ چھُس انکار کران، وٕنکٮ۪ن چھُس بہٕ انکار کران۔ ادن پران کیٛازِ چھُکھ ژٕ؟ دپان ہے مےٚ چھُنہٕ أنٛدرٕ نار ہیوٚتمُت، مےٚ چھُنہٕ وٲنجہِ نار ہیوٚتمُت، مےٚ چھُنہٕ زُوَس نار ہیوٚتمُت، بہٕ چھُس لفظِ اللہ ونان، بہٕ چھُس لفظِ اللہ ونان، یہِ چھُ نار چھُم سیٚتہٕ گژھان۔ یہِ لفظِ اللہ وننہٕ سۭتۍ چھُم نار سیٚتہٕ گژھان۔ ہاں، اتھ ناوس اندر کوٗتاہ شہجار چھُ خۄدایَن تھوٚومُت، اتھ ناوس اندر کوٗتاہ سکوٗن چھُ اللہ تعالیٰ ہن تھوٚومُت۔ الا بذکر اللہ تطمئن القلوب۔ خبردار دُنیہکیو انسانو، اگر تُہۍ اطمینان یژھان چھِو، سکوٗن یژھان چھِو، سُہ چھُ اللہ تعالیٰ سٕنٛدِس ناوس منٛز، اللہ تعالیٰ سٕنٛدِس ذِکرس منٛز، اللہ تعالیٰ سٕنٛدِس دیٖنس منٛز، اللہ تعالیٰ سٕنٛدِس قرآنس منٛز، ذِکر اللہس منٛز چھُ سکوٗن۔ انسان ترٛاوِ نماز، انسان ترٛاوِ دیٖن، انسان ترٛاوِ خۄدا صٲبُن ذِکر اور ادٕ ژھانٛڈِ سُہ سکوٗن۔ دُنیہکِس کٲنٛسہِ انسانس نِش گٔژھِنۍ، کٲنٛسہِ پیٖرس نِش گٔژھِنۍ، کٲنٛسہِ ڈاکٹرس نِش گٔژھِنۍ، کٲنٛسہِ حکیٖمس نِش گٔژھِنۍ، سورُے کینٛہہ میلٮ۪س، لیکن سکوٗن میلٮ۪س نہٕ کینٛہہ۔ آز چھُ پیٖر صٲب دِوان تعویٖذ، کلہٕ دٲدیُک تعویٖذ ہیٚکہِ دِتھ، کوٹھیُک تعویٖذ دِیہِ سُہ، مگر کانٛہہ پیٖر وُچھ نہٕ آز تام ونان، ہے، یہِ تعویٖذ رٔٹِو، تُہُنٛد نیٚچوٗ بنہِ نٮ۪مٲزۍ۔ نہ، نہ۔ دُنیہُک مسلہٕ ہر کانٛہہ کرن واجِنۍ ذات چھِ اللہ تعالیٰ سٕنٛز۔ لیکن باسان چھُ انسانس، ہے، کلس اوسُم دود تہٕ ہے، دود ہسا ہٹیو۔ مگر کٲنٛسہِ پیٖر صٲبس وُچھ نہٕ آز تام یہِ تعویٖذ دِوان، یہِ تعویٖذ چٲزیو تُہۍ، نیٚچوِس چٲزیو، سُہ بنہِ دیٖندار، بنہِ سُہ۔ سُہ بنہِ قرآن خوان، سُہ بنہِ نٮ۪ماز پرن وول۔ اتھ تہِ چھُنہٕ کانٛہہ تعویٖذ۔ اتھ تہِ چھُ سُے وظیفہٕ، یُس وظیفہٕ ہیٚچھنوو اَسہِ رسول اکرم صلی اللہ علیہ وسلم۔ اتھ تہِ چھِ محنت، اتھ تہِ چھِ دعوتٕچ محنت، اتھ تہِ چھُ انسانس قرآن بوزُن، اتھ تہِ چھُ انسانس اتھ دِلس کھاے تُلٕنۍ، یہِ دِل پنُن صاف کرُن۔ اس لیے صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ٹٲٹھۍ نبی صلی اللہ علیہ وسلم فرموو، دِلس تہِ چھِ کھاے لگان، دِلس چھِ کھاے لگان، یِتھ پٲٹھۍ شِشتٕرس آبہٕ سۭتۍ چھِ کھاے لگان، شِشتٕرس آبہٕ سۭتۍ کھاے لگان۔ شِشتٕرس چھِ کھاے لٔجمٕژ، وۄنۍ کروس پٮ۪ٹھ پینٹ، سفید پینٹ کروس، وۄزُل پینٹ کروس، نیوٗل کروس۔ کانٛہہ وٕچھن وول آسہِ، دَپہِ، ہے، کوٗتاہ بیوقوٗف چھُ، اتھ چھِ کھاے لٔجمٕژ، پٮ۪ٹھٕ چھُس رنگ روغن کران، یہِ ٹِکی نہٕ اتھ۔ اس لیے عقل مندی فرماوان، یہِ کھاے چھےٚ کھرکاوٕنۍ تانۍ، یہِ کھاے چھےٚ صاف کرٕنۍ، پتہٕ چھِس پرٛیمر کران، تمہِ بعد چھِس روغن کران۔ بانہٕ چھُ آسان بانہٕ، فرماوان، اتھ چھِ گۄڈٕ یہِ کھرکاوان، یُس یہِ ٹھٹھار چھُ آسان، اتھ بانس چھُ گۄڈٕ یہِ ژۄکامر چھِس ترٛاوان، تیزاب چھِس ترٛاوان، ریت چھِس ترٛاوان، اتھ چھُ خوٗب مانجان۔ پتہٕ چھِس ژٲرِس کھالان، اتھ چھِس نوسادن ترٛاوان، خوٗب چھِس تتراوان، اور تمہِ بعد چھِس اتھ کلاے ترٛاوان، اتھ چھِ یِوان کلاے کرنہٕ۔ یِتھے پٲٹھۍ فرماوان، دپان، یِمن دِلن چھِ زنٛگ لگان۔ زنٛگ کٔمۍ سۭتۍ لگان؟ کِتابن منٛز چھُ لیٖکھِتھ، اکھ گٔے خۄدا صٲبٕنۍ نافرمٲنی کرنہٕ سۭتۍ، گۄناہ کرنہٕ سۭتۍ۔ انسان چھُ اکھ گۄناہ کران، اکھ کرٛہُن داغ چھُس لگان وٲنجہِ۔ ژوٗنٛٹھیُک داغ آو نظرِ، بیٚیہِ ہُنٛد داغ چھُ نظرِ یِوان، فروٗٹُک داغ چھُ نظرِ یِوان، مگر یِمو گۄناہو سۭتۍ چھُ اتھ دِلس داغ لگان، یِمن داغن چھُنہٕ کانٛہہ تہِ وٕچھان حظ۔ اکھ گۄناہ کرِ انسان، اکھ داغ چھُ لگان۔ اگر انسان توبہٕ کرِ، یہِ داغ چھُ چھلنہٕ یِوان۔ اور اگر یہِ توبہٕ کران چھُنہٕ کران، گۄناہن پٮ۪ٹھ گۄناہ چھُ کران، اور أمۍ سُنٛد دِل چھُ گژھان داغدار، یوٗت کرٛہُن تہٕ سیاہ گژھان۔ اَدٕ قرآن بوزنٲوِس، أمِس پیٚیہِ نہٕ فرقہ ورقہ کینٛہہ۔ یہِ اذان بوٗزِن، یہِ اگر ماتم دٲری منٛز تہِ سوزون، تَتہِ تہِ گژھِ نہٕ دِل أمِس نرم، أچھ پھٔڑ نیرِ نہٕ أمِس کینٛہہ۔ یہِ دِل چھُ واریاہ سخت گوٚمُت۔ اس لیے فرمو رسول اللہ صلی اللہ علیہ وسلمو، دِلن چھُ زنٛگ لگان، اکھ دپان گۄناہو سۭتۍ اور اللہ کی یاد سے غافل رہنے کی وجہ سے، گۄناہ کرنہٕ سۭتۍ، بیٚیہِ خۄدا صٲبُن حُکم پوٗرٕ نہ کرنہٕ سۭتۍ۔ روزدر اوس روزُن، روزدر روٗد نہٕ۔ ذکر اللہ اوس کرُن، یہِ کوٚرُن نہٕ کینٛہہ تہِ۔ نماز ٲسٕس پرٕنۍ، یہِ پٔرٕن نہٕ کینٛہہ تہِ۔ خۄدا اوسُس یاد کرُن، یہِ کوٚرُن نہٕ کینٛہہ تہِ۔ گۄناہ کرنہٕ سۭتۍ اور بیٚیہِ خۄدا صٲبنہِ یادِ نِش غافل روزنہٕ وجہ سۭتۍ چھُ یِمن دِلن کھَے لگان۔ صاحب صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، صفٲیی کِتھ پٲٹھۍ گژھِ اَتھ دِلس؟ یہِ چھُ أنٛدٕرۍ آسان، اَتھ کِتھ پٲٹھۍ گژھِ صفٲیی؟ لوٗکھ دَپان، دِل گژھِ صاف آسُن، تہٕ صاف کِتھ پٲٹھۍ گژھِ؟ کیٛاہ حظ؟ اَتھ کِژھ چھُنہٕ کانٛہہ روغن بازرَس منٛز، اَتھ کِژھ چھَنہٕ کانٛہہ تِژھ دوا درٛامٕژ چھِ، یُس اَنہٕ ہاو تہٕ کھٮ۪مہٕ ہاو تہٕ دِل گژھِ ہے صاف۔ نہ، فرموو رسول اللہ صلی اللہ علیہ وسلم، زٕ چیٖز، اَکھ کٔرِو موت کثرت سۭتۍ یاد، بیٚیہِ کٔرِو قرآنِ پاکٕچ تِلاوت۔ موت کٔرِو کثرت سۭتۍ یاد، بیٚیہِ کٔرِو قرآنِ پاکٕچ تِلاوت۔ قرآنِ پاکٕچ تِلاوت کٔرِو۔ اَمہِ سۭتۍ چھُ اِنسان سُنٛد دِل صاف گژھان، پاک تہٕ صاف گژھان۔ اللہ تعالیٰ دِیِن اَسہِ خوٗب پَنُن ذِکر کرنٕچ توفیٖق۔ اللہ تعالیٰ دِیِن نٮ۪مازَن ہٕنٛز پابنٛدی کرنٕچ توفیٖق۔ محترم دینی بِہِو، واز پاز چھُ گژھان، مگر کوٗشِش چھِ کَرٕنۍ اِنسانَس پنٛنِس ایٖمانَس رٲچھ کَرٕنۍ، پَنُن تعلُق خۄدایَس سۭتۍ مضبوٗط کَرُن، پَنُن یقیٖن خۄدایَس پٮ۪ٹھ بَناوُن، توکل خۄدایَس پٮ۪ٹھ کَرُن اور نٮ۪مازِ ہٕنٛز پابنٛدی کَرٕنۍ، پَنٕنۍ نٮ۪ماز زوٗدار نٮ۪ماز بَناوٕنۍ۔ دَپان، اَکھ چھِ آسان مۄردٕ موٗش، اَکھ چھِ آسان زِندٕ موٗش۔ مۄردٕ موٗش، مۄمٕژ موٗش چھَنہٕ دۄد دِوان کینٛہہ تہِ، زِندٕ موٗش چھُ دۄد ہٮ۪کان دِتھ۔ اکھ نٮ۪ماز چھِ سۄ نٮ۪ماز یُس خۄدایَس نِش دوٗر کران چھےٚ، اکھ نٮ۪ماز چھِ سۄ نٮ۪ماز یُس خۄدایَس قریٖب کران چھےٚ۔ یہِ نٮ۪ماز چھِ بناوٕنۍ یِتھ پٲٹھۍ اِنسان چھُ وٲر بناوان، وارِ پتہٕ چھِ محنت، اِنسان چھُ زٔمیٖن بناوان، اِنسان چھُ مکان بناوان، اور دَپان، ہے، شُرۍ ہسا بنٲے، أمۍ بنٲے شُرۍ۔ کیٛاہ بنٲوِن، کیٛاہ نہٕ شُرۍ بنٲوِن؟ کیٛاہ نٮ۪ماز بناونٕچ چھَنہ محنت اِنسانَس؟ آخرت بناونٕچ چھَنہ محنت؟ اَتھ نٮ۪مازِ پٮ۪ٹھ چھِ محنت کَرٕنۍ اِنسانَس۔ اس لیے حدیث پاکَس منٛز آو، احسن الوضوء، یِم تان چھَلہِ اِنسان، رٕتۍ پٲٹھۍ تان چھَلہِ۔ مسواک کَرُن، مسواکٕچ دُعا کیٛاہ ہیٚچھنٲے رسول اللہ صلی اللہ علیہ وسلم؟ اَتھ چھَلان چھَلان کُس دُعا چھِ پَرٕنۍ؟ کۄلکَس کَران کَران کُس دُعا چھِ پَرٕنۍ؟ نَس صاف کَران کَران کیٛاہ دُعا چھِ پَرٕنۍ؟ بُتھ چھَلان چھَلان کُس دُعا چھَم پَرٕنۍ؟ اللہم بیض وجہی یوم تبیض وجوہ و تسود وجوہ۔ رب العالمیٖنہ، میانہِ خۄدایا، تَمہِ دۄہ بنٲیزن میون بُتھ سفید، ییٚمہِ دۄہ بعض بُتھۍ سفید آسن، بعض بُتھۍ کرٛہِنۍ آسن۔ مُراد چھِ قیامتُک دۄہ۔ اَتہِ تہِ چھِ بُتھ چھَلان چھَلان اِنسانَس قیامت یاد پٮ۪وان۔ نٔر چھَلان چھَلان، اللہم آتنی کتابی بیمینی وحاسبنی حسابا یسیرا۔ کۭتیٛاہ سوال کٔرۍ یاد أسۍ، انگریزی ہٕنٛدۍ سوال، جغرافیہ وٲلۍ سوال، پانہٕ تہِ کٔرۍ یاد، شُرٮ۪ن تہِ کرنٲے یاد۔ اگر یِم دُعا یاد آسن کٔرمٕژ، سون یُس یہِ بُتھ چھَلُن، سانہِ نَرِ چھَلٕنۍ، سٲنۍ تان چھَلٕنۍ، یہِ کوٗتاہ قۭمتی بَنے، یہِ بَنے نوٗرٲنی۔ یہِ سون عمل بَنے نوٗرٲنی عمل۔ یا اللہ، مےٚ دِژ کِتاب دٔچھنِس اَتھَس منٛز، ییٚمہِ دۄہ کینٛژَن دٔچھنِس اَتھَس کِتاب میلہِ اور کینٛژَن میلہِ تھٔڑ پٔتۍ کِتاب۔ مسح کران کران دُعا، اللہم اظلنی، اللہم اظلنی تحت ظل عرشک یوم لا ظل الا ظل عرش۔ یا اللہ، مےٚ کٔرۍزِ قیامت کہِ دۄہ پننہِ عرشُک سایبان نصیٖب۔ خانٛدر چھُ آسان، سایبان چھِ لگان کوٹھس، کیٛاہ سا دَپان، ہے، تاپھ ہسا لگہِ، تاپھ چھُ واریاہ زیادٕ۔ قیامتُک دۄہ ییٚتہِ کانٛہہ سایبان آسہِ نہٕ، سوائے اللہ کے عرش کے کوئی سایہ نہیں ہوگا۔ یا اللہ، مےٚ کٔرۍزِ تَمہِ دۄہ سایہِ نصیٖب پننہِ عرشُک، ییٚمہِ دۄہ چانہِ عرشٕکۍ سایہِ سوا کانٛہہ سایہِ آسہِ۔ کھور چھلان چھلان، اللہم ثبت قدمی علی صراط یوم تزل الاقدام۔ یا اللہ، مےٚ تھٲیزِ پۄختہٕ پُلہِ صراطس پٮ۪ٹھ، ییٚمہِ دۄہ اَتھ منٛز کھورن رٕکٕنۍ گژھِ، رٕکٕنۍ گژھِ لُکن اور لُکھ پیٚیَن اَتھ جہنمس منٛز۔ یُس پُل، ییٚتہِ چھےٚ ترنگٕر ترٕنۍ آسان، اِنسان چھُ دَپان، خبر یَپٲرۍ گژھا کہِ یَپٲرۍ سَدٕ بہٕ لوٚڑ۔ یُس پُل یوٗتاہ زیوٗٹھ آسہِ، یُس جہنمس پٮ۪ٹھ بیٚہناونہٕ یی، اور فرماوان چھِ، کینٛہہ لُکھ گژھن ترن تتھ پٮ۪ٹھ، یِتھ پٲٹھۍ فرماوان وُزمل چھِ تران۔ واریاہ تیز چھِ آسان، فرموو رسول اللہ صلی اللہ علیہ وسلم، کوٗنٛدنے والی بجلی، وُزمل واپس یِوان تہٕ بۄن وسان زٔمیٖنس ہیوٚر چھُ گژھان، دپان یوٗتاہ تیز آسن کینٛہہ لُکھ پکان۔ کینٛژن ہٕنٛز تیزی آسہِ یِتھ پٲٹھۍ تیز وُڈن وٲلۍ جانور چھِ آسان، اور کینٛہہ آسن پکان تیز یِتھ پٲٹھۍ دپان، یِتھ پٲٹھۍ ہوا چھِ تیز پکان، ہوا کی طرح تیز۔ کینٛہہ آسن جوانن ہٕنٛدۍ پٲٹھۍ پکان تیز، اور کینٛہہ آسن کھٔکجہِ کھٔکجہِ پکان۔ ہر أکِس انسان سٕنٛز رفتار آسہِ، یِژھ تٔمۍ سٕنٛز عملہٕ آسن، تِژھے آسن۔ محترم دینی بیٚنیو، سٲنۍ رفتار آسہِ پُلہِ صراطس پٮ۪ٹھ۔ اسہِ سمجھ یِہوٚے، یہِ بۄن نارس منٛز آسہِ ترٛنٛگڑا لٔگِتھ۔ پُلہِ صراط چھُ پُلہِ صراط، یتھ منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم آسن پُلہِ صراطس پٮ۪ٹھ، اور اللہ تعالیٰ چھِ ونان، یا رب سلم سلم، یا اللہ میٲنۍ اُمت گُزارُن سلامتی سان، یا اللہ میٲنۍ اُمت گُزارُن سلامتی سان۔ اتھ پُلہِ صراطس آسن دپان تِم کھُنٛڈ لٔگِتھ، اور کینٛہہ لُکھ پکن اتھ کھٔکجہِ کھٔکجہِ، تِم گژھن زخمی، مگر توتہِ ترن اپور، دپان تِم تہِ لبن نجات، تِمو لٔج نجات۔ لیکن کینٛہہ آسن یِتھ ظٲلِم، کینٛہہ آسن یِتھ گۄناہ گار، یِم کھُنٛڈ رٹن یِمن اور دِنکھ جہنمس منٛز دٲرِتھ۔ اور حدیث پاکس منٛز چھُ آمُت، فرموو رسول اللہ صلی اللہ علیہ وسلمو، اکہِ دۄہ ٲسۍ بِہِتھ مجلس منٛز، اکھ زوردار آواز آیہِ، زوردار آواز آیہِ۔ صحابہٕ صٲب گٔے بڑٕ متحیر سپدے، پریشان سپدے۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، مفہوم چھُ، از برونٛٹھ 70 ؤری، از برونٛٹھ 70 ؤری اکھ کٔنۍ آیے لُڑکاونہٕ، أکِس کَنہِ آیاو دَکہٕ دِنہٕ، اور 70 ؤری بعد وٲژ یہِ جہنم کِس ژٔکِس۔ یہِ جہنم تہِ انسانو سۭتۍ بٔرِتھ۔ اللہ تعالیٰ کٔرِن سٲنۍ حفاظت۔ اس لیے مےٚ کریاو گۄڈٕ تہِ عرض، فرموو رسول اللہ صلی اللہ علیہ وسلمو، بہٕ گوس جنت کٮ۪ن دروازن پٮ۪ٹھ تہِ ؤدی، مےٚ وُچھ اکثر اتھ منٛز غریٖب، فقرا، مساکین گژھان، اور جہنم کٮ۪ن دروازن پٮ۪ٹھ تہِ گوس ؤدی، اتھ وُچھ مےٚ زیادٕ مستورات گژھان، اتھ وُچھم زیادٕ زنان مٔہنیوٗ گژھان۔ صحابو کوٚر عرض، یا رسول اللہ، کیٛاہ دلیل؟ دپان، ناشُکری چھِ واریاہ کران، ناشُکری کران واریاہ زیادٕ، اور بیٚیہِ پننٮ۪ن اولادن چھِ وۄہوڑ کران، ناشُکری کران، پننٮ۪ن اولادن وۄہوڑ کران۔ اللہ تعالیٰ دِنۍ شُکر گُزٲری کرنٕچ توفیق۔ یہِ ناشُکری چھِ ترٛاوٕنۍ۔ حضرت سیدنا ابراہیم علیہ الصلوۃ والسلام ییٚلہِ سمکھنہِ گٔے پننِس نیٚچوِس حضرت اسماعیل علیہ الصلوۃ والسلام، یُس اتی اوس روزان، ییٚتہِ از خانہ کعبہ چھُ، جوان اوس گوٚمُت وۄنۍ، خانٛدر تہِ اوسُن کوٚرمُت۔ اَتہِ ییٚلہِ وٲتۍ، علماہن نِش چھُ بوٗزمُت، اَتہِ وٕچھکھ کورِ مٔہنیوٗ اکھا۔ دَپان، کَتہِ چھُ؟ دَپان، یہِ گوٚمُت شِکارَس۔ شِکارَس چھُ گوٚمُت۔ کیٛاہ حالات چالات چھُ؟ دَپان، کیٛاہ حال چھُ؟ وٕچھان ہے چھُ، کیٛاہ حال چھُ؟ ژٲرِس چھُنہٕ کِہیٖنۍ، کھٮ۪نَس چٮ۪نَس خٲطرٕ چھُنہٕ کِہیٖنۍ تہِ۔ أمۍ کٔر واریاہ شکایت کٔرٕن پننِس خاندار سٕنٛز۔ یِم درٛاے، یِم بیٖٹھۍ نہٕ کینٛہہ تہِ۔ یِمو ووٚنُس، اکھ ؤنۍزٮ۪س میٲنۍ سلام، بیٚیہِ ؤنۍزٮ۪س یہِ داس بدلاوُن۔ یُس یہِ دروازٕ چھُ، اَمیُک داس ژھُنُن بدلٲوِتھ۔ گٔے نیٖرِتھ۔ حضرت اسماعیل علیہ الصلوۃ والسلام اوٚن تشریٖف، شِکار پٮ۪ٹھ آے واپس۔ دَپان، باسان چھُم ییٚتہِ چھُ کُس تام خۄدا صٲبُن ٹوٹھ بنٛدومُت۔ دَپان، آ، بُزرگا اکھا آیاو۔ کیُتھ اوس، کیٛاہ اوس؟ دَپان، ہاں، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ اوسُس ہُہ یہِ۔ دَپان، آ، سُہ اوس میون بابہٕ صٲب۔ کیٛاہ اوس سُہ وَنان؟ دَپان اوس، یہِ داس بدلٲیزیون، یہِ چھُنہٕ جان کینٛہہ۔ دَپان، مےٚ چھُ اِشارٕ کہِ ہے، مےٚ چھِ ژےٚ سۭتۍ علیحدگی اختیار کَرٕنۍ، مےٚ چھے ژےٚ طلاق دِنۍ۔ اور یہِ ژھٕنِکھ ترٛٲوِتھ۔ تِمو کوٚر بیٛاکھ نِکاح۔ کینٛژِ کٲلۍ بعد آے دَپان بیٚیہِ، اور اَتہِ وٕچھُکھ یِم چھِنہٕ موجوٗد کینٛہہ تہِ۔ کوٚت چھُ گوٚمُت؟ دَپان، شِکارَس چھُ گوٚمُت۔ کیٛاہ حالات چالات؟ دَپان، ژٲرِس چھُنہٕ کِہیٖنۍ اَتہِ، مکان چھُ بالکل خٲلی۔ کیٛاہ حالات چالات چھُ؟ دَپان، شُکُر چھُ اللہ تعالیٰ سُنٛد، شُکُر تَس پروردگار سُنٛد، شُکُر اللہ تعالیٰ سُنٛد۔ بظاہر چھُنہٕ کِہیٖنۍ، دَپان، سورُے کینٛہہ چھُن دیُتمُت، سورُے کینٛہہ چھُن دیُتمُت۔ اور حدیث پاکس منٛز چھُ یِوان، یوٚتام نہٕ اکھ زنان مٔہنیوٗ پننِس خاندار سُنٛد حق کرِ ادا، توٚتام ہیٚکہِ نہٕ خۄداے سُنٛد حق ادا کٔرِتھ کینٛہہ۔ اس لیے فرمووُکھ، أکِس مستورات، اکھ زٔنۍ آسہِ، تٔمِس پٮ۪ٹھ ساروی منٛز زیادٕ حق کُہُنٛد چھُ؟ حدیث پاکس منٛز آو، سب سے زیادہ حق اس پر جو ہے، اس کے شوہر کا ہے، اور مرد پر سب سے زیادہ حق اس کی ماں کا ہے، اس کی ماں کا ہے۔ اور فرماوان، دۄن یا ترٛٮ۪ن زَنٮ۪ن ہٕنٛز نٮ۪ماز چھَنہٕ دَپان کَلہٕ ہیوٚر کھسان کینٛہہ تہِ۔ اَکھ سُہ زٔنۍ، ییٚمِس کُنہِ معقوٗل وجہس سۭتۍ خاندار ناراض آسہِ، کہِ تٔمۍ سٕنٛز نٮ۪ماز چھَنہٕ کَلہٕ ہیوٚر کھسان کینٛہہ تہِ۔ اور بیٚیہِ سُہ اِنسان یُس غلام نوکر پننِس مٲلکس نِش ژوٚلمُت آسہِ۔ لہذا محترم دینی بیٚنیو، یہِ حق تہِ چھُ اس لیے ادا کرُن، خۄدا صٲبُن حُکم سمجھِتھ۔ مٲلِس ماجہِ ہُنٛد حق ادا کرُن، خۄدا صٲبُن حُکم سمجھِتھ۔ اور ساروی منٛز بٔڑ بٔری ذمہ دٲری چھِ، بٔڑ بٔری ذمہ دٲری اللہ تعالیٰ سُنٛد حق ادا کرُن۔ کیازِ؟ ساروی منٛز بوٚڑ بٔری حق چھُ اللہ تعالیٰ سُنٛد۔ تَمہِ بعد یُس حق چھُ، سُہ چھُ رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد۔ تَمہِ بعد چھُ باقین ہُنٛد حق، مٲلِس ماجہِ ہُنٛد حق، خاندٲری ہُنٛد حق۔ اور فرموو رسول اللہ صلی اللہ علیہ وسلمو، تۄہہِ منٛز چھُ بہتریٖن اِنسان سُہ، بہتریٖن مرد سُہ، یُس پنٕنۍ خاندٲری سۭتۍ رُت سلوٗک کرِ۔ دپان ییٚلہِ اکھ خاندار چھُ آسان، سُہ پیار محبت سۭتۍ پنٕنۍ خاندٲری کُن وٕچھان چھُ، اور خاندٲری تہِ چھِ أمِس پننِس خاندارس رٕتۍ پٲٹھۍ وٕچھان، مسکراوان، دپان اللہ تعالیٰ چھُ دۄشوٕنی کُن وٕچھِتھ مسکراوان۔ اور حدیث پاکس منٛز چھُ علماء نِش بوٗزمُت، یُس خاندٲری پننِس خاندارس خۄدا صٲبٕنۍ وتہِ منٛز سوزِ قیامت کہِ دۄہ جنتس منٛز، دپان یُس یہِ خاندٲری أمۍ سٕنٛز آسہِ، یہِ گژھِ 500 ؤری برونٛٹھ جنتس، اور یہِ کرِ یاقوٗتُک گُر آسہِ، موتین ہُنٛد گُر آسہِ، تتھ پٮ۪ٹھ کرِ پننِس خاندار سُنٛد انتظار آسہِ، انتظارس منٛز روزِ۔ لہذا دُنیا چھُ ختم گژھن واجیٚنۍ۔ یِم دُنیہٕکۍ چیٖزٕ ساز و سامان ختم گژھن وول۔ لہذا کوٗشِش چھِ کرٕنۍ، خۄدا صٲبُن حُکم پوٗرٕ چھُ کرُن۔ لا طاعة للمخلوق فی معصیة الخالق۔ خالق کی نافرمانی میں مخلوق کی اطاعت جائز نہیں۔ خۄدا کوٚرُکھ ناراض، سٲری کَرُکھ رٲضی، نہ۔ خۄدا گژھِ رٲضی گژھُن، چاہے دُنیا گژھِ ناراض۔ بہٕ اوسُس عرض کران، حضرت ابراہیم، واقعہ مکمل کٔرِتھ کتھ کرو ختم۔ حضرت ابراہیم علیہ الصلوۃ والسلامو ییٚلہِ یہِ تسبیح بوٗز فرشتن پوٚر، دپان یِم گٔے، یہِ حظ متحیر سپدے یِم، مبہوت سپدے یِم، یِتھ پٲٹھۍ ونو زن دم بخود ہیوٗ سپدے یِم۔ یِمن آیہِ یہِ تسبیح واریاہ پسند، یِم لٔگۍ ژھانڈنہِ، یہِ پرن وول کُس چھُ؟ اتہِ چھُ اکھ انسانا، فرشتہٕ اوس انسان سٕنٛزِ شکلہِ منٛز۔ دپان بیٚیہِ پرِہکھ ذرا، دپان ژٕ کیٛاہ دِکھ؟ دپان چاروٲے دِمے نٮ۪صٕف۔ سودا سپدیو، کوٚر یِمو تسبیح فرشتن، دپان مےٚ آیہِ واریاہ پسند، مےٚ آو واریاہ مزٕ، ژےٚ کٔرٕتھ میٲنِس محبوب سٕنٛز تعریف، ژےٚ کٔرٕتھ میٲنِس رب سٕنٛز تعریف، ذرا کٔرِتھ بیٚیہِ یِتھے پٲٹھۍ میٲنِس رب سٕنٛز تعریف، میٲنِس مولا سٕنٛز تعریف۔ أمۍ فرشتن ووٚنُس، ژٕ کیٛاہ دِکھ؟ دپان نٮ۪صٕف چاروٲے تہِ دِمے ژےٚ۔ یِہُنٛد سودا تہِ گوٚو۔ أمۍ پوٚر بیٚیہِ تسبیح، دپان مےٚ آو واریاہ مزٕ۔ وۄنۍ پرِہکھ بیٚیہِ ژٕ، دپان وۄنۍ کیٛاہ چھُے؟ دپان وۄنۍ چھُنہٕ کینٛہہ۔ مال شال گوٚو سورُے ختم۔ دپان پنُن زُو کرن بہٕ قربان أمِس رب سٕنٛدِس ناوس پٮ۪ٹھ، اس رب کی پاکیزگی اور رب کی جو ہے بڑائی اور رب کی عظمت کے لیے بہٕ کرٕ پنُن زُو قربان۔ لہذا بہٕ چھُس پنُن پان تہِ کٕنِتھ ژھٕنان، مگر اَکہِ لٹہِ پَر ژٕ تسبیح بیٚیہِ۔ أمۍ فرشتن پٔر تسبیح، اتھ سۭتی آو یہِ پننہِ شکلہِ منٛز۔ دپان بہٕ چھُس نہٕ انسان، بلکہِ چون امتحان کرنہٕ خٲطرٕ چھُس دُنیاہس منٛز خۄدایَن سوٗزمُت۔ یہِ خۄدا ساروی منٛز زیادٕ ٹوٹھ۔ تِژھ محنتا چھِ کرٕنۍ یتھ نٮ۪مازِ پٮ۪ٹھ۔ تِژھ محنتا کرٕنۍ یتھ نٮ۪مازِ پٮ۪ٹھ۔ صلاۃ التسبیح پرٕنۍ، یہِ چھےٚ نفل نٮ۪ماز، یِتھ پٲٹھۍ تہجد نٮ۪ماز چھِ انسانس تنہٲیی منٛز پرٕنۍ، یِتھ پٲٹھۍ صلاۃ التسبیح پرٕنۍ انسانس۔ یہِ چھِ ہیٚشی، یِم ماجبی پران چھِ، یِمن تقریباً اوٚڑ گھنٹہٕ چھُ لگان انسانس، 300 لٹہِ چھُ پرنس اتھ حظ ترٛیٚیِم کلمہٕ پرُن۔ اور یہِ حظ اگر پٔکۍ تہِ روزانہ، اگر پٔکۍ نہٕ ہفتس منٛز اَکہِ لٹہِ جمعہ دۄہ، اگر نہٕ تہٕ کم سے کم روزدٲری منٛز اَکہِ دۄیہِ لٹہِ پرہاو یہِ صلاۃ التسبیح۔ یہِ پرن سۭتۍ چھُ انسانس پتہ لگان کہِ نٮ۪ماز کیٛاہ چیٖز چھِ۔ اور نٮ۪مازِ منٛز چھِ کوٗشِش کرٕنۍ، ودی آسہِ انسان کم سے کم یوٗتاہ نا احساس کرُن کہِ مےٚ گژھِ ہے ترٛیٚیہِ لٹہِ خۄدا صٲب یاد پیوٚن۔ سجدس منٛز تہِ ترٛیٚیہِ لٹہِ یاد، کم سے کم گوٚو ترٛیٚیہِ لٹہِ۔ رکوعس منٛز خۄداے سُنٛد دھیان انُن، سجدس منٛز خۄدا صٲبُن دھیان انُن، یِمن تسبیحات چھِ یِہُنٛد معنی ژارُن، سبحان ربی العظیم، پاک چھُ میون رب، یُس حظ عظیم چھُ، یُس واریاہ بوٚڑ چھُ، سبحان ربی الاعلیٰ، پاک چھِ میٲنِس رب سٕنٛز ذات، یُس بُلند و برتر چھےٚ۔ سمع اللہ، بوٗز اللہ تعالیٰ ہن، لمن حمدہ، ییٚمۍ تٔمۍ سٕنٛز تعریف کٔر، ربنا لک الحمد، تمام تعریف چھِ اللہ تعالیٰ ہس خٲطرٕ۔ اگر سانہِ دِلُک رُخٕے صحیح گژھِ، سٲنۍ نماز صحیح گژھِ، سٲنۍ تلاوت صحیح گژھِ، سون ذکر صحیح گژھِ، ییٚمہِ سُنٛد دھیان خۄدا صٲبُن یی، سٲنۍ نماز اگر صحیح گٔے، سٲنۍ زندگی گژھِ صحیح۔ یہِ زبان بولہِ نہٕ وہی تبٲہی کینٛہہ۔ آز چھَنہٕ لُکن ہٕنٛز نٮ۪ماز صحیح کینٛہہ تہِ، لہذا 50، 50 ؤری تہِ گٔے نٮ۪ماز پران، لیکن لٮ۪کہٕ لٮ۪کہٕ چھَنہٕ ژلان وُنہِ کینٛہہ تہِ۔ وُنہِ چھِ زبانہِ منٛز گژھان تِم الفاظ نیٖرِتھ، یِم دورِ جاہلیتس منٛز تِم الفاظ ونان ٲسۍ۔ کہِ نٮ۪ماز چھِ انسانس بُرٕ کامہِ نِش روکان، بے حیٲیی نِش، اور بری باتوں سے نماز روکتی ہے۔ اس لیے اللہ تعالیٰ دِیِن اَسہِ نماز بناونٕچ توفیق۔ اتھ کیٛاہ چھُ قرآن تہِ صحیح کرُن، تسبیحاتن ہُنٛد اہتمام کرُن، پردُک اہتمام کرُن، بچن ہٕنٛز تربیت کرٕنۍ، پننِس گرس منٛز بچن ہٕنٛز تربیت کرٕنۍ۔ اللہ تعالیٰ ہن چھِ اکھ ذمہ دٲری کٔرمٕژ۔ ماجن بیٚنٮ۪ن چھِ اکھ ذمہ دٲری۔ ییٖتیٛاہ ہنا ؤری دُنیاہَس منٛز گُزریمٕتۍ چھِ، یِہٕنٛز ماجہِ چھِ ٲسمٕژ دیٖندار، ٲسمٕژ یِہٕنٛز ماجہِ۔ اور خاص کر کہِ یہِ رٮ۪تھ یِنہٕ وول چھُ، تمام آسمٲنی کِتاب چھِ خۄدا صٲبَن اَتھٕے رٮ۪تَس منٛز نازِل کٔرمٕژ، اور قرآنِ پاک تہِ کوٚر اللہ تعالیٰ ہن اَتھٕے رٮ۪تَس منٛز نازِل۔ لوحِ محفوظ یَتھ وَنان چھِ، اَتہِ پٮ۪ٹھ آو قرآنِ شریٖف اَتھٕے رٮ۪تَس منٛز آسمانِ دُنیاہَس پٮ۪ٹھ۔ یہِ چھُ دُنیاہُک آسمان، اور 23 ؤری لٔگۍ اَتھ نازِل گژھنَس۔ یُس واقعہ اوس آسان موقع محل، امہِ کہِ مناسبت سۭتۍ اوس یہِ قرآن نازِل گژھان۔ اور حدیث پاکس منٛز چھُ یِوان، ییٚلہِ روزدٔری ٲس یِوان، حضرت جبرائیل علیہ الصلوۃ والسلام، تمام فرشتن ہُنٛد سردار چھُ، یہِ اوس یِوان اور روزدٔری منٛز اوس پوٗرٕ قرآن بوزناوان رسول پاک صلی اللہ علیہ وسلمن۔ اور بیٚیِس روایتس منٛز چھُ یِوان کہِ حضرت رسول پاک صلی اللہ علیہ وسلم تہِ ٲسۍ پوٗرٕ قرآن بوزناوان حضرت جبرائیل علیہ الصلوۃ والسلامس۔ لہذا تراویح منٛز یُس قرآن بوزان چھِ أسۍ، پوٗرٕ قرآن بوزان، یہِ تہِ چھِ اکھ سُنت۔ اور پوٗرٕ رٮ۪تس تراویح پرٕنۍ، یہِ تہِ چھِ سُنت۔ کیازِ ماجہِ بیٚنہِ چھِ کیٛاہ حض دپان، نہ حض ہٮ۪کتھٕے چھنہٕ۔ نہ، دُلہِ کھوی منٛز چھنہٕ یہِ تراویح پرٕنۍ کینٛہہ۔ یہِ تراویح چھِ ازٕے تھٲومٕژ اللہ تبارک تعالیٰ ہن۔ اللہ تعالیٰ دِیِن تراویح، یہِ حض تراویح ہٕنٛز پوٗرٕ کرنٕچ توفیق۔ قاری محمد طیب صٲب ٲسۍ رحمتہ اللہ فرماوان، تِمو چھُ پنٕنۍ کِتابہِ منٛز لیوٗکھمُت، دپان، دۄہلہِ چھُ اِنسان روزٕ تھاوان، اَمہِ سۭتۍ چھُ یہِ بانہٕ نفس یِوان مانٛجنہٕ۔ یِتھ پٲٹھۍ بانَس چھِ مانٛجان، پَتہٕ چھُ شامَن کھالُن اَتھ، ژٲرِس کھالُن، اَتھ چھَس کَلاے کَرٕنۍ۔ شامَن ییٚلہِ قرآن بوزو، اَمہِ قرآن سۭتۍ یی اَتھ دِلَس کَلاے کرنہٕ۔ اَتھ منٛز ٹِکن خۄدا صٲبُن حُکُم، اَتھ منٛز ٹِکہِ خۄدا صٲبٕنۍ ماے محبت، اَتھ منٛز یی رسول اکرم صلی اللہ علیہ وسلم عظمت، اور اَتھ منٛز یی سُنتن ہٕنٛز عظمت، اَتھ منٛز یی اتباع رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز۔ لہذا خۄدا صٲبن چھُ یہِ رٮ۪تھ دیُتمُت، اَتھ رٮ۪تس دِیِن اللہ تعالیٰ اَسہِ قدر کرنٕچ توفیق۔